میں آج پہلی بار یہ ڈش کھا رہا ہوں، مجھے ابھی بھی نہیں پتا ہے کہ یہ ڈش کیسی ہوئی ہے۔ میں آپ کو ٹیسٹ کر کے Hi, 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 and welcome, and welcome. السلام علیکم ویورز، امید ہے کہ آپ سب خیر و عافیت سے ہوں گے۔ چینل پہ اگر نئے ہوں تو چینل کو ضرور سبسکرائب کرنا، اگر فیس بک پیج پر دیکھ رہے ہو تو وہاں پر بھی فالو ضرور کر دینا۔ تو کرتے ہیں ہم آج کا پیارا سا ولاگ سٹارٹ۔ گۄڈٕنیتھ حظ زول اَسہِ نار، اَسہِ تھوٚو دانَس پٮ۪ٹھ پٔتلہٕ۔ اَتھ پٔتلَس منٛز ترٛاوو أسۍ آب، بیٚیہِ ترٛاوو أسۍ ہَنٛد اَتھ منٛز، یُس اَسہِ باغَس منٛز اَنے۔ ترٛاوو أسۍ یہِ ہَنٛد اَتھ منٛز۔ 2000 years later. یَپٲرۍ أنۍ اَسہِ کۄکُر، اَتھ دِمو أسۍ بۄکھ۔ سُہ ترٛاوو أسۍ یہِ پریشر کُکرَس منٛز، وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ لیٚدرِ چمچہٕ اکھ۔ بیٚیہِ ترٛاوو اَتھ منٛز یہِ نُن چمچہٕ اکھ۔ بیٚیہِ ترٛاوو أسۍ اَتھ منٛز یہِ آب تہٕ دِموس بۄکھ۔ والو أسۍ یہِ ہَنٛد پَتھر، اَتھ کٔڑ اَسہِ ترٛےٚ پھیٛار۔ کَڑو أسۍ یہِ ہَنٛد، ترٛاوو بیٚکِس بانَس منٛز۔ وۄنۍ دَگو أسۍ یہِ ہَنٛد، ترٛاوو نیٖمِس منٛز۔ وۄنۍ ترٛاوو أسۍ اَتھ سٲری مصالہٕ سۭتۍ دَگنہٕ وِزِ۔ وۄنۍ تھاوو أسۍ اَتھ دانَس پٮ۪ٹھ یہِ لیٚج۔ وۄنۍ کَرو أسۍ پرٛان چاپ۔ وۄنۍ تھاوو أسۍ اَتھ دانَس پٮ۪ٹھ کَڑٲے۔ وۄنۍ ترٛاوو أسۍ اَتھ کَڑایہِ منٛز تیٖل۔ یَپٲرۍ دیُت اَسہِ کۄکرَس بۄہ۔ تیٖلَس لوٚگ سموک وۄتھنہِ، وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ کۄکُر۔ سون یہِ کۄکُر گوٚو فرٛاے، وۄنۍ کَڑو أسۍ یہِ نٮ۪بَر۔ وۄنۍ ترٛاوو أسۍ اَتھ تیٖلَس منٛز یہِ پرٛان، یُس اَسہِ چاپ کٔرِتھ اوس تھوٚومُت۔ پرٛان گوٚو فرٛاے، وۄنۍ کَڑو أسۍ یہِ نٮ۪بَر۔ وۄنۍ ترٛاوو أسۍ اَتھ تیٖلَس منٛز یِم گَنٛڈٕ۔ یِم گَنٛڈٕ کَرو أسۍ اَصٕل پٲٹھۍ فرٛاے۔ اَسہِ ترٛایہِ اَتھ منٛز رُہنُک پیسٹ، تہِ ما ترٛاو نہٕ یَتھ ویٖڈیوَس منٛز کینٛہہ۔ وۄنۍ تھوٚو اَسہِ یہِ دیٖگچہِ دانَس پٮ۪ٹھ۔ وۄنۍ پھِرو أسۍ أتھۍ منٛز یِم فرٛایڈ گَنٛڈٕ۔ ترٛاوو أسۍ اَتھ منٛز یِم کینٛہہ مصالہٕ۔ یِم مصالہٕ اَتھ منٛز سِکریٖنَس پٮ۪ٹھ یِوان نظرِ۔ سٲنۍ یِم مصالہٕ گٔے فرٛاے، وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ ہَن، یُس اَسہِ دٔگِتھ ٲس تھٲومٕژ۔ وۄنۍ دَگہٕ بہٕ یہِ پرٛان، اَتھ تھاوٕ بہٕ پیسٹ بَنٲیِتھ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز آب۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھ ٹھان، تھاوو 20 مِنٹَن۔ یہِ گوٚو خۄشٕک، وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ آبہٕ قطرٕ اَکھ۔ وۄنۍ ترٛاوو أسۍ یَتھ ہَنہِ منٛز فرٛایڈ کۄکُر۔ وۄنۍ کَرو أسۍ اَصٕل پٲٹھۍ مِکٕس۔ One eternity later. 2000 years later. وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ میتھ۔ وۄنۍ ترٛاوو أسۍ اَتھ پٮ۪ٹھ یہِ دٲنۍ وال ژٔٹِتھ۔ یِم پرٛٲنۍ زِنۍ چھِ آسان، یِم چھِ یِوان جڑی بوٗٹی۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ میتھ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ پرٛانُک پیسٹ۔ برٛونٛہہ ٲسۍ لوٗکھ یِمَے سِنۍ کھٮ۪وان، یِمَن اوس صحت روزان ٹھیٖک، یِم ٲسۍ روزان تندرست، یِم ٲسۍ روزان ہیلدی۔ آزٕکۍ لوٗکھ چھِ کھٮ۪وان بازرٕکۍ سِنۍ، تِم چھِ یِوان کھادِ پٮ۪ٹھ وۄپداونہٕ۔ تِم چھِنہٕ تیٖتۍ ہیلدی آسان کِہیٖنۍ، ییٖتیٛاہ یِم پرٛٲنۍ سِنۍ ٲسۍ آسان۔ آز چھِنہٕ تَوَے روزان کانٛہہ تہِ ہیلدی کینٛہہ۔ اسی لیے گژھن پرٛٲنۍ سِنۍ رَنٕنۍ، یِم چھِ واریاہ ٹیسٹی گژھان۔ بیٚیہِ چھِ یِم صحت خٲطرٕ واریاہ مُفیٖد۔ میں آج پہلی بار یہ ڈش کھا رہا ہوں، مجھے ابھی بھی نہیں پتا ہے کہ یہ ڈش کیسی ہوئی ہے۔ میں آپ کو ٹیسٹ کر کے بتاتا ہوں۔ امید ہے کہ آپ کو یہ ہمارا آج کا ولاگ پسند آیا ہوگا۔ اگر پسند آیا تو ویڈیو کو ضرور لائک کرنا اور چینل کو بھی ضرور سبسکرائب کرنا۔ اگر فیس بک پیج پر دیکھ رہے ہو تو وہاں پر بھی فالو ضرور کر دینا۔ ملتے ہیں ایک نئی دوسری ویڈیو میں، تب تک کے لیے خدا حافظ۔